اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ آپ لوگ دیکھ رہے ہیں وائس آف کشمیر اردو۔ اَسہِ سۭتۍ چھِ وٕنکیٚس دارالعلوم منہاج الاولیہٕکۍ چیئرمین محمد سبیل قادری صٲب، بیٚیہِ چھُ اَمِکۍ خٲدِم پیٖر امتیاز صٲب۔ ساروِیو کوٚر برونٛہہ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ حضرت، یۄس یہِ ریلی آز تۄہہِ منعقد کٔرٕو، تہٕ اَمیُک اَصٕل معنی کیٛاہ اوس؟ تہٕ نمبر 1۔ نمبر 2، بیٚیہِ کرنٲیتو اَسہِ پوٗرٕ پننہِ دارالعلومُک، یَتھ منٛز تُہۍ پَنٕنۍ فرٲیض انجام چھِو دِوان، اَمیُک تعریٖف، یہِ کَتہِ چھُ تہٕ کِتھ پٲٹھۍ چھُ اَتہِ تعلیٖم یِوان، یِم خدمات انجام یِوان دِنہٕ، تہٕ بَچہِ کیٛاہ چھِ اَتہِ پَران، تَمہِ پَتَن تہٕ کَمَن یِمَن حظ یِم چھُو تۄہہِ اَتہِ پرٛابلِم، تِم تہِ کَرو أسۍ تۄہہِ سۭتۍ شِیَر، کیٛازِ وٕنکیٚس چھُ اَصٕل موقعہٕ یَتھ دوران تۄہہِ وٕنکیٚس پَنٕنۍ سٲرٕے برادری تہِ ییٚتہِ چھِ موٗجوٗد، یِمَن سۭتۍ تہِ کَرو پَتہٕ مزیٖد کَتھ۔ گۄڈٕنیُک سوال۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ چوٗنٛکہِ یہِ سارنٕے معلوٗم چھُ کہِ یُس اَسہِ وٕنکیٚن یہِ ریلی کٔڑ دارالعلوم پٮ۪ٹھ، وَسہِ پٮ۪ٹھ، یُس وَچھوَس اندر چھُ دارالعلوم منہاج الاولیاء، اَتہِ پٮ۪ٹھ کٔڑ اَسہِ یہِ ریلی برابر یَتھ علاقَس، بیٖرو علاقَس منٛز۔ تہٕ تَمہِ پَتَن وٲتۍ أسۍ خان صٲبُن، اَتھ منٛز یِم کینٛہہ گام یِوان چھِ، تمام گام کٔرۍ أسۍ اَتھ منٛز ایڈ، تہٕ وٲتۍ أسۍ ہر کُنہِ جایہِ۔ تہٕ آز چھُ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم، یہِ سٲری زانان چھِ۔ یہِ اوس أتھۍ یادَس اندر تہِ، آز چھُ 12 ربیع الاول، یعنی یہِ چھُ سُہ تٲریٖخ، یَتھ تٲریٖخَس پٮ۪ٹھ تشریٖف آور چھِ سپٕدمٕتۍ کایناتَس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، نمبر 1۔ نمبر 2 چھُ یہِ سُہ تٲریٖخ، یعنی آز چھُ مُکمل برابر 1500 ؤری گژھان اَتھ واقعہَس کہِ ییٚمہِ دۄہ تشریٖف اوٚن کایناتَس محمد رسول، یعنی 1500ہِم عیٖد میٖلاد النبی صلی اللہ علیہ وسلم آو بڑٕ جوش و خروش سان آز مناونہٕ یَتھ وَچھچہِ سرزمیٖنہِ اندر۔ اور دوٚیِم سوال چھُ تُہُنٛد کہِ میٖلاد النبی صلی اللہ علیہ وسلم، اَسہِ زٲنۍرٲیتو کہِ یہِ معنی، میٖلاد النبی معنی کیٛاہ؟ میٖلادِ محمد رسول اللہ، یعنی سُہ دۄہ، تَمہِ دۄہ، یعنی سُہ دۄہ، ییٚمہِ دۄہ ولادت سپٕز جناب محمد رسول اللہ، تولد سپٕدۍ کایناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کہِ زن اللہ تعالیٰ ہن أسۍ بے شمار نعمتو سۭتۍ نوٲزۍ، یِم نہٕ شمارس منٛز ہٮ۪کو ؤنِتھ کِہیٖنۍ، مگر تمام نعمتو منٛز بٔڑ نعمت چھِ، سُہ گٔے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چوٗنٛکہِ بچہِ بچہِ چھُ زانان یہِ کتھ کہِ قبل از ولادت جناب محمد رسول اللہ کایناتس اندر کُس گٹکار اوس، کایناتس اندر کُس انہِ گوٚٹ اوس، کایناتس اندر کُس ظُلم تہٕ تشدد اوس۔ انسان گٔیے انسان، جانورن پٮ۪ٹھ اوس ظُلم یِوان کرنہٕ، جانور گٔیے کتھا، تِمن جانورن پٮ۪ٹھ اوس ظُلم یِوان کرنہٕ، چوٗنٛکہِ یِم أسۍ آز بڑٕ عزتہٕ سان پننٮ۪ن گرن منٛز رچھان چھِ، تِمن اوس یِوان ظُلم کرنہٕ، تِمن جانورن۔ مستوٗرات، یُس أمِس تھوٚد مقام اسلامن عطا کوٚر، سُہ اوس یِوان ظُلمُک شِکار کرنہٕ۔ تِم کورِ یِمن عظیٖم مرتبہٕ عطا کوٚر خۄدایَن تہٕ بیٚیہِ رسوٗلِ خۄدایَن، تِمن سۭتۍ اوس ظُلم یِوان کرنہٕ، تِم ٲسۍ زِندَے درگور یِوان کرنہٕ۔ مگر ییٚلہِ کایناتس آو محمد رسول اللہ صلی اللہ، اتھ ظُلمس سپُد خٲتمہٕ۔ اور أسۍ چھِ ہر ؤریہِ، ہر ساتہٕ یہِ میٖلاد النبی أتھۍ یادس اندر مناوان کہِ أسۍ ہسا کٔرۍ آزاد، اللہ تعالیٰ ہن دِژ اَسہِ آزٲدی، ظُلمہٕ منٛز کٔرِن آزاد، انہِ گٹہِ منٛز کٔرِن آزاد، ببرکتِ محمد رسول اللہ، ببرکتِ میٖلادِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس یہِ انعقاد وٕنکیٚن گٔے، یہِ محفل، یُس یہِ ریلی وٕنکیٚن انعقاد گٔے، یِم یوٗتاہ زیوٗٹھ سفر کوٚر، یہِ گٔے بذریعہ دارالعلوم منہاج الاولیاء، یۄس وٲسِس اندر واقع چھُ، دارالعلوم اکھ، لۄکُٹ مۄکُٹ دارالعلوم اکھ، دارالعلوم منہاج الاولیاء، یُس پٔتمیو دۄیو ؤریو پٮ۪ٹھ رواں دواں چھُ۔ چوٗنٛکہِ علاقہٕ چھُ واریاہ کمزور، مٲلی لحاظ چھُ واریاہ کمزور، مگر محبت چھُ تیوٗتاہ، أسۍ ہٮ۪کو نہٕ یہِ محبت بیانٕے کٔرِتھ، محبت کوٗتاہ چھُ یِمن منٛز۔ ییٚمہِ ساتَن یِمن أسۍ کُنہِ تہِ ساتَن آلو چھِ کران کہِ ییٚمہِ دارالعلوم خٲطرٕ چھُ تۄہہِ نزدیٖک یُن، برونٛہہ کُن یُن، یِم چھِ تَمہِ ساتَن پنٕنۍ شُرۍ بٲژ ہٮ۪تھ یِوان ییٚمہِ دارالعلوم چہِ کامہِ خٲطرٕ، دارالعلوم کہِ بہبوٗدی خٲطرٕ۔ اور وۄنۍ چھِ أسۍ عوام الناسَس یِہوٚے گُزٲرِش کران، یہِ چھُ وٲسِس اندر أکِس تَتھ علاقَس منٛز یُس بَڑٕ پوٚت کھور علاقہٕ چھُ، بلکہِ اکھ فار فلنگ ایریا، اکھ کمزور، مطلب، مٲلی اعتبار کمزور ایریا اکھ۔ تہٕ مگر چوٗنٛکہِ جذبات چھِ یِہِنٛدۍ واریاہ بُلند، اللہ تعالیٰ کٔرِنۍ یِہِنٛدٮ۪ن جذباتن قدر۔ تہٕ أسۍ چھِ وۄنۍ عوام الناسَس یِہوٚے گُزٲرِش کران کہِ اگر تُہۍ فاروٲڈ یِیِو، اگر تُہۍ برونٛہہ کُن یِیِو، تُہۍ وٕچھِو ییٚمہِ ادارٕچ کۄس حالت چھِ۔ ییٚتہِ چھِ وٕنکیٚس لگ بگ اَسہِ ڈے نایٹ وٕنکیٚن دوٗن 200 بچہِ پران۔ صبح شامس، سوری، صبح صبا و مسائی چھِ اَسہِ دوٗن 200 بچہِ پران، مگر ڈے نایٹ چھِنہٕ أسۍ وٕنہِ تیوٗتاہ تعداد ہٮ۪کان پرنٲیِتھ کِہیٖنۍ۔ اَسہِ چھِ 10 بچہِ وٕنکیٚنَس ڈے نایٹ، یِمن أسۍ تعلیٖم چھِ ہٮ۪کان دِتھ۔ وجہ چھُ یی، جگہ چھُ کم۔ وجہ چھُ یی، تیٖژاہ چھِنہٕ مٲلی اعتبار أسۍ مستحکم کِہیٖنۍ۔ یہِ چھُ وۄنۍ عوام الناسَس تام، تِکیٛازِ اَسہِ کٔر کوٗشِش ییٚتٮ۪ن یہِ ادارٕ ترٛاونٕچ، مگر وۄنۍ چھُ یہِ، گۄڈٕ گژھِ مدد آسُن شاملِ حال خۄداے سُنٛد تہٕ رسوٗلِ خۄداے سُنٛد، تہٕ انشاءاللہ سُہ چھُ شاملِ حال ٲسۍتھٕے، مگر اَمہِ پتہٕ چھِ یہِ ذِمہٕ دٲری لُکن پٮ۪ٹھ۔ بے شک۔ وۄنۍ چھُ لُکن وٕچھُن، وۄنۍ چھُ عوامس وٕچھُن، وۄنۍ چھُ تمام اُمت مسلمہس وٕچھُن۔ یہِ چھُنہٕ وۄنۍ ییٚمہِ گامہٕ کٮ۪ن یٲژ ذمہٕ دٲری کینٛہہ، یہِ چھُ اُمت مسلمہس وٕچھُن کہِ کتٮ۪ن کُس ادارٕ، کُس چھُ مستحق، تتھ کرو مدد پننہِ مالہٕ سۭتۍ، تتھ کرو مدد پننیو صدقاتو سۭتۍ، تتھ کرو مدد پننہِ زکوٰۃ سۭتۍ۔ اور وۄنۍ چھُ یِنہٕ وول چھُ ہرُد انشاءاللہ، اتھ منٛز چھُ اُمید أمِس زمیٖندارس، اللہ تعالیٰ کرِ أمِس أہنٛدِس اتھ زِراعتس برکت انشاءاللہ۔ اتھ منٛز چھِ یِم ادارٕ یاد تھاوٕنۍ، یا یِم ہر ساتہٕ چھِ یِم ادارٕ یاد تھاوٕنۍ پننِس، ییٚمہِ ساتہٕ پننہِ عیال خٲطرٕ أسۍ فکر کرو، تمہِ ساتہٕ چھِ أسۍ پننہِ امہِ ادارٕچ تہِ فکر کرٕنۍ، تِکیازِ یِمے ادارٕ چھِ تِم ییٚتٮ۪ن اسہِ تِم گۄلاب چھِ پٲدٕ گژھان، یِم اسہِ دیٖنٕکۍ پگاہ، مطلب، دیٖن پکناون وٲلۍ، برونٛہہ کُن پکناون وٲلۍ۔ یہِ امام چھُ اتے نیران، خطیٖب چھُ اتے نیران، تہٕ وقتٕکۍ عٲلِم چھِ اتے نیران، وقتٕکۍ حُفاظ چھِ اتے نیران۔ اور وٕنۍ گٔیے 2 ؤری، یُس تۄہہِ بیٛاکھ سوال کوٚروٕ کہِ اتہِ کۄس تعلیٖم چھِ دِنہٕ یِوان، اتہِ چھِنہٕ وٕنہِ اسہِ مولویتی کلاس چھِنہٕ وٕنہِ شروٗع اتہِ گٔمٕتۍ کینٛہہ، اتہِ چھِ اسہِ حفظ تہٕ ناظرہ وٕنہِ، تِکیازِ مےٚ ووٚن گۄڈے کہِ مٲلی اعتبار چھِنہٕ أسۍ تیٖتیٛاہ مستحکم وٕنہِ کینٛہہ۔ ٹھیٖک۔ تہٕ اگر عوام فاروٲرڈ یی، اگر سرمایہ دار برونٛہہ کُن یِن، تیٚلہِ چھُنہٕ سُہ دۄہ دوٗر کینٛہہ، ییٚمہِ ساتہٕ انشاءاللہ الرحمن یہِ ادارٕ اکھ مثال بنہِ انشاءاللہ۔ انشاءاللہ، أسۍ چھِ تَمِچ اُمید کران۔ یا أزِکۍ حالات مدِ نظر تھٲوِتھ، یا یِتھ پٲٹھۍ آز نوجوان چھِ اورٕ یورٕ ڈرگسس کُن چھِ لگان، سُہ مدِ نظر تھٲوِتھ کیٛاہ اہمیت چھےٚ کہِ آز مےٚ چھُ باسان کہِ جایہِ جایہِ گٔژھۍ یِم ادارٕ قٲیِم گژھٕنۍ، اَتھ پٮ۪ٹھ ترٛٲیتو روشنی۔ بِلکُل، بِلکُل، سُہ دیُت اَسہِ سۭتۍ سۭتۍ بیان ہر کُنہِ جایہِ، یوٚت یوٚت أسۍ وٲتۍ، اَسہِ سٲنۍ اوس زیادٕ پَہَم یِہوٚے مسیج کہِ مقصد کیٛاہ چھُ اَسہِ، کیٛازِ یہِ تہِ چھُ اَکھ سوال اَکھ گژھان، بے شک۔ ہے، اگر میٖلاد چھُ مَناوُن، گَرٕ گَرٕ کیٛازِ چھُ گژھُن؟ بے شک۔ اگر میٖلاد چھُ مَناوُن، گامہٕ گامہٕ کیٛازِ چھُ پھِرُن؟ یہِ تہِ چھُ اَکھ سوال اَکھ گژھان۔ یہِ تُہُنٛد سوال چھُ أتھۍ سوالَس منٛز جُڑِتھ۔ بے شک۔ کہِ مےٚ کوٚر بیان ہر کُنہِ جایہِ یہِ پَنٕنۍ کَتھ کہِ أسۍ کیٛازِ چھِ گَرٕ گَرٕ پھیران، أسۍ کیٛازِ چھِ گلی گلی گژھان یِم ریلی ہٮ۪تھ؟ مقصد چھُ یی، أسۍ دِمو لُکَن دعوت، أسۍ دِمو دعوت عام دارالعلوم منہاج الاولیاء کہِ طرفہٕ کہِ اگر واقعی اکھ مول دپان یژھان چھُ کہِ میون اولاد گوٚژھ بچُن ڈرگس جیسے مہلک، بے شک۔ مطلب، چیٖزو نِشو یا یِمو بٮ۪ماریو نِشن یا یِمو گۄنہو نِشن، مہلک گۄنہو نِشن، یا امہِ ورٲے کۭژاہ بُرٲیی، کۭژاہ بے حیٲیی، کۭژاہ بدکردٲری۔ سٲنۍ نوجوان چھِ موبایلٕکۍ بنیمٕتۍ تیٖتیٛاہ عٲدی، یِمن چھُنہٕ یادٕے روزان اَسہِ کیٛاہ کھیوٚو، تہِ تہِ چھُنہٕ یِمن یاد کِہیٖنۍ۔ یِمن چھَنہٕ پَتہٕے آسان أسۍ کیٛاہ چھِ کھٮ۪وان۔ اگر یِمن برونٛہہ کُن کانٛہہ چیٖز دِن، یَپٲرۍ چھِ یِم موبایلَس سۭتۍ تَمہِ آیہِ آسان ماحول، یِمن چھَنہٕ پَتہٕے آسان أسۍ کیٛاہ چھِ کھٮ۪وان۔ یعنی یوٗتاہ، اَدٕ کَتہِ روزِ یِمن یاد أسۍ کیٛاہ چھِ پَران؟ اَدٕ کَتہِ روزِ یِمن یاد اَسہِ کیٛاہ چھِ مٲلِس ماجہِ ہِنٛدۍ حقوٗق؟ اَدٕ کَتہِ روزِ یِمن یاد اَسہِ کِتھ پٲٹھۍ چھُ ہمسایَس سۭتۍ پَکُن؟ یِم چھِ موبایلَس سۭتۍ یوٗتاہ گٔمٕتۍ، یعنی ییٚلہِ أسۍ وٕچھو، گٔنٛزراوو کہِ کۭژاہ بُرٲیی چھِ سٲنِس معاشرَس اندر، تِم چھِ شُمارٕ نٮ۪بر۔ یِمن تمام بُرٲیَن چھُ وٲحد علاج، سُہ گٔے تعلیٖماتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ادارٕ قٲیِم کَرٕنۍ۔ بس تَمے خٲطرٕ چھِ یِم ادارٕ قٲیِم کَرٕنۍ۔ یوٗتاہ یِم ادارٕ قٲیِم گژھن، تیوٗتاہ گژھِ سانٮ۪ن بستین منٛز دیٖن، بے شک۔ یعنی دیٖنٕچ یی تیٖژاہ بیدٲری، لُکن منٛز یی تیوٗتاہ دیٖن، تہٕ ییٚلہِ لُکن منٛز دیٖن یِیہِ، تہٕ لُکھ سمجھن پانے حق کیٛاہ چھُ تہٕ بٲطِل کیٛاہ چھُ۔ یا یُتُے یوت نہٕ کینٛہہ، یِتھ پٲٹھۍ لُکو یہِ ریلی تُہٕنٛز آز کامیاب بنٲو، انشاءاللہ۔ لُکن ہُنٛد برجوش اوس یَتھ منٛز، کثیٖر تعداد اوس نوجوانن، بُزرگن ہُنٛد، تہٕ یہِ وٕچھِتھ گوٚو اَسہِ تہِ سٮ۪ٹھاہ دِل خۄش۔ نمبر 1۔ نمبر 2، اَتھ کامیاب کرنہٕ خٲطرٕ یُس سُہ JK police یا DO ہردا پنزو چھُ یا SHO بیروا صٲب چھُ، ایڈمنسٹریشن چھُ، یِہُنٛد یِمن مُتعلق ؤنِو لازم۔ أسۍ چھِ ایڈمنسٹریشن چھِ بَڑٕ شُکُر گُزار أسۍ کہِ خصوٗصاً گۄڈٕنیتھ SDM Khan صٲبن، تِمو کوٚر واریاہ، واریاہ، واریاہ زیادٕ کاپریٹ اَسہِ، تِمو بَڑٲو اَسہِ ہمت تہٕ تِمو بَنٲو أسۍ، تِہُنٛدِ تَمہِ ہمتہٕ سۭتۍ گٔے أسۍ کامیاب ریلی کَڑنَس اندر۔ تہٕ دوٚیِم چھِ أسۍ SHO Khan صٲبن، تِمو تہِ کٔرۍ أسۍ اَتھ منٛز واریاہ تعاوُن پیش، پَنٕنۍ نفری ٲس تِمو جایہِ جایہِ ٲس تعینات تھٲومٕژ۔ تہٕ دوٚیِم کہِ SHO یۄس حظ ہردٕ پنزو، DO ہردٕ پنزو، تہٕ تِمو تہِ کوٚر اَسہِ واریاہ، واریاہ زیادٕ کاپریٹ۔ تِم ٲسۍ جایہِ جایہِ ٲسۍ یَتھ علاقَس منٛز پھٔہلِتھ، یَپٲرۍ یَپٲرۍ أسۍ گژھو۔ اور بیٚیہِ ٲسۍ اَسے وَنان، "تۄہہِ کَپٲرۍ چھُ گژھُن، أسۍ تہِ نیرو تَپٲرۍ۔" اور اَسہِ برونٛہہ تہِ درٛاے نہٕ کِہیٖنۍ، اَسہِ پَتھ تہِ روٗدۍ نہٕ کِہیٖنۍ، بلکہِ سٲنِس جلوٗسَس منٛز روٗدۍ۔ اور یِمو بَنوو یہِ کامیاب۔ اور وۄنۍ چھُس بہٕ یِہِنٛدِ خٲطرٕ، بہٕ چھُس گۄڈٕنٮ۪تھ یِمَن کَران پنٛنہِ طرفہٕ، پنٛنہِ پوٗرٕ باڈی ہِنٛدِ طرفہٕ اور ییٚمہِ گامہٕ کہِ طرفہٕ، تمام باڈی ہِنٛدِ طرفہٕ، دارالعلوم منہاج الاولیاء کہِ طرفہٕ تہٕ بیٚیہِ تمام گامہٕ کہِ طرفہٕ چھُس بہٕ تِمَن شُکریہ کَران پیش۔ اللہ تعالیٰ کٔرِن تِمَن دیٖن و دُنیا آباد، اللہ تعالیٰ کٔرِن تِمَن دِن دُگنی رات چُگنی ترقی عطا، تِکیٛازِ تِم چھِ وقتاً فوقتاً اَسہِ یِتھٮ۪ن پروگرامَن، یِتھۍ پروگرام بہتر سے بہتر بناونس منٛز کوآپریٹ کران۔ اچھا، السلام علیکم ورحمۃ اللہ، تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ تُہُنٛد ؤنۍ تو، تُہٕنٛز کیٛاہ گُزٲرِش روزِ عوام الناسَس، یِتھ پٲٹھۍ تۄہہِ محمد سبیل قادریَن صٲب ادارٕ کِس بارَس منٛز کہِ ییٚتہِ چھِنہٕ تِم فیسلٹیٖز ایویلیبل کینٛہہ یِم أکِس ادارَس آسنہِ گژھِ، یِتھ پٲٹھۍ وٕنکیٚس لَبنہٕ آو، کِتھ پٲٹھۍ چھِ تِم گۄلاب تیار گٔمٕتۍ، یِہٕنٛز اَسہِ ضروٗرت ٲس۔ دِل چھُ خۄش گژھان یہِ وٕچھِتھ۔ تُہٕنٛز کیٛاہ گُزٲرِش روزِ سٲنۍ چھےٚ گُزٲرِش، لہذا ییٚمہِ ساتہٕ یہِ فیسلٹی گژھن اَسہِ؟ مولوی صٲب آو، محمد عبدالقادری، کٲشِر پٲٹھۍ، تَنہٕ گٔے سٲنۍ بَچہِ کُنہِ لایق۔ سانٮ۪ن گَرَن منٛز ٲس نہٕ نٮ۪ماز تہِ پَرُن لایق کانٛہہ بَچہٕ۔ آز چھِ اِنشاءاللہ الرحمن مےٚ پنٛنِس گَرَس منٛز وارٕ کارٕ خۄدا تھٲینَکھ پانٛژھ سَتھ بَچہٕ نٮ۪ماز نَکھٕ والٕنۍ لایق۔ کورِ تہِ جِنازٕ ہٮ۪کَن نَکھٕ تہِ وٲلِتھ، غسل تہِ ہٮ۪کَن نَکھٕ وٲلِتھ۔ چھِ حض سَمجھ؟ ییٖژ ہن چھِ أسۍ شُکر گُزار ییٚمہِ ادارٕکۍ۔ ٹھیٖک۔ اَتھ پٮ۪ٹھ چھِ أسۍ مٲلی تہِ تہٕ جٲنی تہِ قۄربان دِنہٕ خٲطرٕ تیار۔ تَمہِ پَتہٕ عوام الناسَس تۄہہِ کانٛہہ گُزٲرِش کران کہِ عام لُکَن؟ عام لُکَن چھِ أسۍ گُزٲرِش کران، تِم تہِ ہٮ۪کَن یَس تعاوُن کٔرِتھ، اُشُر چھُ، وغٲرٕ چھُ، شغٲرٕ چھُ، مدد کٔرِتھ۔ باقٕے وَسَلام۔ تُہۍ چھِو پننہِ طرفہٕ کران کانٛہہ عوام الناسَس گُزٲرِش کہِ تِم یِن برونٛہہ کُن، تاکہِ یِم فیسلٹیٖز ییٚتہِ چھَنہٕ نہٕ، تہٕ تِم یِن اَسہِ اِنشاءاللہ الرحمن اَمہِ، اگر کہِ لُکَن ہُنٛد تعاوُن آسہِ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ میٲنۍ گُزٲرِش چھےٚ یِہے کہِ لُکھ کرن تعاوُن یتھ سٲنِس دارالعلومس منہاج الاولیاء۔ بہٕ چھُس یہِ سٮ۪ٹھاہ خۄش، مٲنۍتو یِتھ کٔنۍ اکھ انسان کعبس منٛز گژھان چھُ، بے شک۔ کعبس منٛز وٲتِتھ کۭژاہ خوشی گژھِ تٔمِس۔ مےٚ چھِ تِژھٕے خوشی کہِ ییٚلہِ بہٕ یِم غلاب ییٚتنَس وٕچھان چھُسکھ کُنہِ تہِ جایہِ قرات پران یا نماز پرناوان، مےٚ چھےٚ تَمہِ کھۄتہٕ ژٔر گژھان خوشی تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سٲنۍ بَچہِ تِلاوت آسان کران۔ تہٕ بیٚیہِ چھُ مےٚ اَتھ اَکھ گُزٲرِش کہِ اگر اَنٛدٕ گام کٮ۪ن تہِ بَچہِ آسَن کینٛہہ یور سوزٕنۍ تعلیٖم حٲصِل کرنہٕ خٲطرٕ، تہٕ أسۍ چھِ تَمہِ خٲطرٕ تیار۔ اِنشاءاللہ الرحمن، سون دارالعلوم چھُ یَلہٕ تَمہِ خٲطرٕ، رُکاوَٹ چھَنہٕ کینٛہہ۔ بے شک۔ دوٚیِم گُزٲرِش، مٲلی مدد یۄس اللہ تعالیٰ ہَن سوٗزمُت چھُ سارنٕے، خۄدا سوٗزنکھ کٲفی۔ تہٕ یَتھ سٲنِس دارالعلومَس کرن قدمے، سۄکھنے، دِرہمے مدد۔ تہٕ کیٛازِ ییٚتہِ ہٮ۪کوکھ نہٕ أسۍ دِتھ کِہیٖنۍ، آخرتَس منٛز دِیَکھ خۄدا تہٕ خۄداے سُنٛد رسوٗل جزا۔ ییٚتنَس چھُ وٕنکٮ۪س، بہٕ ییٚلہِ پَنُن پان وَنہٕ، ییٚمہِ ساتہٕ بہٕ لۄکُٹ اوسُس، اَسہِ اوس پٮ۪وان گژھُن بیٚکِس جایہِ یہِ تہٕ اِمام ژھانٛڈنہِ، تہٕ پَتہٕ گٔے أسۍ، اَسہِ چھُ ہیوٚچھمُت الف بے پے تے پَرُن تَمہِ ساتہٕ، پَتہٕ ٲسۍ أسۍ تھوڑا بہت نٮ۪ماز ہٮ۪کان نکھٕ وٲلِتھ۔ ییٚلہِ أسۍ وٕچھو أزیُک دور، أزکِس دورس منٛز چھِ وٕنکٮ۪س اَسہِ شُکُر الحمدللہ تِم بچہِ یِمن وٕنکٮ۪س 15-15 سپارٕ حٲفظ چھِ، 14-14 سپارٕ حٲفظ چھِ۔ تِم کورِ چھِ اَسہِ وٕنکٮ۪س ییٚتہِ خۄداے سٕنٛدِ تہٕ دستگیٖر سٕنٛدِ نبی سٕنٛدِ مدتہٕ سۭتۍ تیار، یِم وٕنکٮ۪س بیان چھِ ہٮ۪کان کٔرِتھ، یِم وٕنکٮ۪س غسل چھِ ہٮ۪کان دِتھ۔ ییٚلہِ کہِ زن اَسہِ ٲس نہٕ بٕجن بُزرگن زنٮ۪ن پتہ یہِ غسل دِنٕچ، مردن تہِ ٲس نہٕ یِوان یہِ پتہ۔ وٕنکٮ۪س چھِ اَسہِ لۄکُٹ اکھ بچہِ، ییٚمِس بچس چھُ یہِ وَنہِ مےٚ، نا یارا، یا یہِ بَچہِ غسل حض چھُ یِتھ کٔنۍ دیُن، مےٚ چھَنہٕ پَتہ آسان کینٛہہ۔ بہٕ چھُس اَتھ منٛز سٮ۪ٹھاہ مشکوٗر، سٮ۪ٹھاہ مشکوٗر نۄمَن عٲلمَن، مولوی صٲبَن، یِمَن ماسٹرَن، یہِ اَتھ باڈی، یِم اَتھ دارالعلومَس تعاوُن دِوان چھِ۔ اَسہِ چھَنہٕ پَتہٕے وٕنیُک تام، یَنہٕ پٮ۪ٹھ یِمو اَسہِ یہِ دارالعلوم روٚٹ، یِمَن یہِ حوالہٕ اَسہِ کوٚر، اَسہِ چھَنہٕ ٹوٹل کٔرِتھ کٕہٕنۍ تہِ پَتہ عوامَس، یِم مولوی صٲب کِتھ کٔنۍ چھِ پَکناوان، کیٛاہ چھِ کران۔ انشاءاللہ یِمو پکنو برونٛٹھ، انشاءاللہ یِم پکناون تہِ برونٛٹھ۔ باقٕے وسلام۔